موجے، ساروٕے ہاے أنۍ پَلو، کَٹھ، قۄربان کَٹھ تہٕ بیٚیہِ باقٕے چیٖز۔ موجے، ییٚلہِ بہٕ وٕچھان چھُس نَے سارنٕے بَچَن پَنُن بَب صٲب سۭتۍ تہٕ نِوان تِمَن پَلو اَننہِ، باقٕے چیٖز اَننہِ، موجے، مےٚ تہِ چھُ دِلَس منٛز شوق یِوان زِ اگر ہے میون مول مےٚ پَلو تہِ اَنہِ ہا نہٕ کِہیٖنۍ نہٕ، باقٕے چیٖز تہِ اَنہِ ہا نہٕ کِہیٖنۍ نہٕ، مگر مےٚ سۭتۍ روزِ ہا، وٕنکٮ۪س آسہِ ہا زِندٕ۔ موجے، میٛانہِ خٲطرٕ ہے ٲس سۄے بٔڑ عیٖد۔ گوٚبرا، لٔج سا بَلاے، مول ہا چھُ پٔزی أکِس اولادَس آسان ڈوٚکھ۔ سُہ ہا چھُ مولٕے آسان، یُس سورُے گَرٕ چھُ پَکناوان، محنت مۄزدوٗرۍ کٔرِتھ چھُ سٲرسٕے گَرَس چَلاوان۔ مگر اَکھ کَتھ تھٲیزِ میٛٲنۍ یاد، میٛانہِ گوٚبرا، موت ہا چھے، اَتھ نہ چھُے آسان عٲرق دان، یا چھِ یِوان کٲنٛسہِ تہِ۔ یہِ چھِ زِندگی ہٕنٛز اَکھ بوٚڑ بارٕ حقیٖقت۔ اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ موتو، ژےٚ نو چھی عٲرق دانَے، چھُکھ کران کم کم خانہٕ وٲران۔ موجے، مےٚ نَے چھُنہٕ اللہ تعالیٰ ہَس پٮ۪ٹھ کٕہٕنۍ تہِ شِکوا۔ موجے، مگر ییٚلہِ بہٕ ژٕ وٕچھان چھَسَس نہ میٛانہِ تعلیٖم ہِنٛدۍ موٗجوٗب راتَس راتَس کٲم کران، دۄہَس گژھان لُکَن ہِنٛدۍ گَرَن منٛز بانہٕ چھَلنہِ، پَلو چھَلنہِ، موجے، مےٚ کِتھ کٲٹھی مِلہِ یَتھ دِلَس سکوٗن؟ موجے، بہٕ نَے چھُس ہٮ۪کان برداشت کٔرِتھ کِہیٖنۍ تہِ۔ موجے، ییٚلہِ بہٕ سکوٗل چھُس نَے گژھان، سٲری شُرۍ ہے چھِم وٕچھان نِچ نظرِ۔ میٛٲنِس بوٗٹَس کُن نظر ترٛٲوِتھ ہے چھِم وَنان، مٲلۍ اوٚنُے نا نوٚو بوٗٹھ۔ موجی، بہٕ کِتھ کٲٹھی چھُس ہٮ۪کان یہِ برداشت کٔرِتھ، سۄ چھِ مے پَے۔ بہٕ چھُس أنٛدری گژھان دَم پھٕٹۍ۔ موجی، بہٕ نَے چھُس نہٕ ہٮ۪کان تِمَن کینٛہہ ؤنۍتھٕے۔ موجی، وۄنۍ ہے سوٗنٛچ مےٚ، چاہے کینٛہہ تہِ گژھِ نَے موجی، وۄنۍ ہے گژھٕ بہٕ کٲم کَرنہِ۔ اگر نہٕ توتہِ کِہیٖنۍ تہِ ہٮ۪کہٕ نَے زیٖنِتھ أنِتھ، مگر توتہِ عیٖذ خٲطرٕ، توتہِ اَنہٕ ووٚن اَکھ لۄکُٹ پَہمَتھ چھِرٕ بَچہِ، سُے کَرٕ قۄربان تہٕ اللہ تعالیٰ تہِ گژھِ رٲضۍ۔ ہتا میانہِ گوٚبرا، کُس ڈاکھ کرکھ ژٕ اتھ کامہِ؟ ہتا کیٛاہ چھُکھ ژٕ ونان؟ لٔگ سا یا بلاے ووٚنمَے پنُن شوٗش۔ پٔشراو اللہ تعالیٰ ہس، سٲلِم ہا گژھِ ٹھیٖک، سُہ ہا چھُ تھوٚد تہٕ بوٚڑ۔ محی الدیٖن صٲب، محی الدیٖن صٲب، مےٚ ؤنۍتو کَتھ اَکھ، یَتھ ہے عیٖد تہِ وٲژ، بٔڑ عیٖد وٲژ، قۄربان عیٖد، تہٕ تۄہہِ تٔمِس بٲے سٕنٛدۍ تِم، تہٕ سُہ شُر تُہُنٛد تہٕ بیٚیہِ تٕہٕنٛز خانٛدارِنۍ امانت ٲسوٕ، مےٚ ؤنۍتو تِمَن کوٚروا مدد؟ ہاں، یَتھ ہے عیٖد وٲژ، نہ حظ تِمَن کٔرۍزِہو تھوڑا مدد، تاکہِ تِم تہِ اَنہٕ اَکھ لۄکُٹ پَہمَتھ چھِرٕ بَچہِ اَکھ تہٕ کَرٕہَن قۄربان، دِل تہِ روزِ ہاکھ ڈَنٛجہِ تہٕ مایوٗس تہِ گژھٕ ہن نہٕ کِہیٖنۍ تہِ۔ ہۄتمی دوٚپمَے حظ، ژھوٚٹراو حظ، یِم حظ چھِ غریٖب زٲژ آسان یِژھے، مہ حظ آس یوٗتاہ سونٛچان۔ اَدٕ ییٚمِس پننہِ حالُک پتہ آسہِ، سُہ کیٛاہ قۄربان کرِ تہٕ تٔمِس کیٛاہ قۄربان کرُن؟ نہ حظ، کمن ہٕنٛز کتھ چھُکھ ژٕ کران؟ تِمو حظ کھیوٚو مےٚ بوے۔ تِہنٛدے سۭتۍ موٗد مےٚ بوے تہِ۔ بوٗزتھا، خانٛدر کرنہٕ برونٛٹھ اوس سُہ ٹھیٖک، مگر تٔمۍ کوٚر أمِس یتیٖم کورِ سۭتۍ خانٛدر تہٕ یِہے کرن غلطی۔ بوٗزتھا، ژۄٹراو یِمن ہٕنٛز کتھ گٔژھ نہٕ کرٕنۍ۔ یا میانہِ رۄبا، یہِ نا اَسہِ نِش ناراض گژھکھ۔ میانہِ رۄبا، اگر مےٚ کانٛہہ کٲم بنے نا تہٕ پونٛسہٕ گژھن جمع، أسۍ ہا کرو پونٛسہٕ جمع تہٕ أسۍ اَنو لۄکُٹ پہمتھ اکھ چھِرٕ بچہِ تہٕ سُے کرون قۄربان۔ مگر میانہِ رۄبا، یہِ نا اَسہِ نِش ناراض گژھکھ، اَسہِ نا چھِ طاقت کِہیٖنۍ تہِ قۄربان کرنُک، مگر تَمہِ پتہٕ تہِ ہا کرٕ بہٕ میانہِ رۄبا کوٗشِش۔